Idea, idea. ہے، ڈلُن دٮ۪ماغ۔ ڈلُن دٮ۪ماغ، دٮ۪ماغ، ڈلُن دٮ۪ماغ۔ رُکِو ذرا، صبر کٔرِو۔ وُنہِ چھِ واریاہ دورٕ باقٕے۔ یِم دورٕ چھِ تیٚلہِ یِوان، ییٚلہِ کانٛہہ کٲہِل چھِ أسۍ ڈلس منٛز سوزان۔ یِم چھِ تَمہِ کی کینٛہہ نتیٖجہٕ۔ 15 مِنٹ گٔے ہارڈلی۔ وۄنۍ آم تَمہِ ساتہٕ گرِکٮ۪ن، یَتھ ہا دِمو ژوٗنٛٹھۍ کُل، مگر سہلاب ایریا چھُ۔ مےٚ 2 کِلوٗمیٖٹر لٔج صُبحہٕ پٮ۪ٹھ، ییٚتہِ نَے اَندٕ نہٕ کینٛہہ۔ تہٕ بہتر کرے بہٕ کٲم، بہٕ تھاوٕ یِم درٛٲتۍ زٕ نِشان۔ مےٚ نَے چھُ ٹوٹل باسان، بہٕ چھُس، ییٚتہِ چھُنہٕ اَندنٕے کینٛہہ۔ ہے، اَندٕ۔ 2 hours later. کَتہِ ییٚتہِ نَے اَندنٕے کینٛہہ، ییٚتہِ بیٚیہِ درٛاے تٔتتھٕے۔ ٲخٕر اَندیو نہٕ یَتھ کِہیٖنۍ۔ مےٚ باسان بِہارِ ہِنٛدۍ پٲٹھۍ لونَے بہٕ۔ بہرٮ۪ن ہُنٛد سٹایل نمبر 1۔ بِہٲرۍ چھِ چالاک آسان، بیٚیہِ چھِ کٲم تِم جلدی کران۔ اَسہِ یِتھ پٲٹھۍ لونان بِہٲرۍ۔ تو کَتہِ؟ نہ، نہ۔ بہرٮ۪ن ہُنٛد سٹایل نمبر 2۔ مےٚ باسان بِہٲرۍ چھِ لونان یِتھ پٲٹھۍ۔ Oh, no, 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 no. پنجٲبۍ سُنٛد سٹایل۔ پنجاب کٮ۪ن سِکَن ہِنٛدۍ پٲٹھۍ لونہٕ ہا بہٕ۔ کَتہِ تِم درٛاے بیٚیہِ تٔتتھٕے، ییٚتہِ نَے چھُ اَندنٕے کینٛہہ۔ ہیلو۔ اے خدا۔ اے خدا۔ ہیلو۔ ہتا بتہٕ سوٗزِو جلدی بتہٕ۔ ہتا یہِ یورٕ بنیو گنہِ ڈب۔ ہتا بتہٕ سوٗزِو جلدی، بہٕ ہا گوس ختم۔ ہتا چایہِ گوٚو فان، بتہٕ سوٗزِو بتہٕ۔ بتہٕ ڈاکر اکھ سوٗزِو۔ یا کوٗتاہ چھُکھ وَنان لون؟ ہتا مےٚ واریاہ مۄکلیو۔ تہٕ میانہِ خۄدایو، مےٚ چھُ واریاہ لونُن۔ او، وَڑا وۄنۍ چھِ سارنٕے سلام۔ اوا، بہٕ چھُسے ڈلس منٛز، تہٕ ڈلس منٛز حظ چھُس لڑان۔ اَتہِ تھٲیزِ قبر وبر کھٔنِتھ نا۔ بہٕ ما گژھٕ 12 بجہِ تام شہیٖد، ییٚتہِ چھُنہٕ اَندنٕے کینٛہہ۔ تہٕ اَتہِ کیٛاہ بَنوٕ تَتھ؟ اَتہِ چھُ اَندنٕے کینٛہہ۔ اوا، تُل۔ تُل، تُل لگے۔ ختم۔ ٹاٹا، باے باے، گُڈ باے، گوٚو تباہ۔